حضرت شیخ علیہ رحمہ فتاوی رحمان فرماوان، اولم تو جبریل کی بددعائی کیا کم تھی، اولم تو جبریل کی، سُے کیٛاہ کم اوس، مگر آمین کرنووُن رسول اکرم صلی اللہ علیہ وسلم۔ پڑھ گیا روٗزٕ سُہ وۄنۍ۔ یہِ اُمتس پتہ ٲس، اگر بہٕ بے قدری کرٕ ماہ رمضانس، ژٔنٛڈ وسٮ۪س ژٔنٛڈ۔ دوستو، دُنیا تہِ خطرس منٛز، ٲخرت تہِ خطرس منٛز۔ کیٛاہ مُشکِل چھُ؟ روزدر چھُ روزُن۔ ہے، بۄچھِ لگہِ، ترٛیش لگہِ۔ کیٛاہ؟ أتھۍ چھِ اجر۔ اَمے سۭتۍ چون نفس روزِ قابوٗوَس منٛز۔ دوستو، ماہ رمضان چھُ نعوذ باللہ من ذالک سزا کینٛہہ۔ کیٛاہ؟ نہ۔ لعلکم تتقون۔ میانیو بندو، تُہۍ بٔنِو متقی اَمہِ سۭتۍ، پرہیزگار بٔنِو اَمہِ سۭتۍ۔ ییٚلہِ تۄہہِ ماہ رمضانس منٛز ترٛیش لٔگوٕ، ترٛیش چیٚوٕ نہٕ کِہیٖنۍ، حلال چھَنہ ترٛیش؟ بۄچھِ لٔجوٕ، کانٛہہ چیٖز کھیوٚوُ نہٕ کِہیٖنۍ، اکھ طاقت یی تۄہہِ اندر کہِ پتہٕ ییٚمہِ ساتہٕ ماہ رمضان مۄکلہِ، حرامس نزدیٖک گٔژھِو نہٕ کینٛہہ۔ تۄہہِ اندر یی تقویٰ، پرہیزگٲری، خوفِ خدا۔ بیٚیہِ ؤریَس کھیوٚتھ ژےٚ گُتُل، ماہ رمضانس منٛز تہِ کھٮ۪وان چھُ، اَتھ چھُنہ کھٮ۪وان، سحر چھُنہ کھٮ۪وان، پتہٕ چھُنہ افطار تہِ کران، یہِ سورُے چھُ کران۔ امہِ سۭتۍ گژھِ ژےٚ احساس کہِ دُنیاہس منٛز چھِ واریاہ غریٖب۔ کیٛاہ چھِ؟ یِمن بِچارٮ۪ن افطارس سُمبتھ تہِ آسہِ نہٕ کِہیٖنۍ۔ شاید پرُس ونیومُت تۄہہِ سُہ واقعہ۔ سُہ جوان اوس راتھ تہِ آمُت مےٚ نِش۔ یہِ چھِ پرسٕچ کتھ۔ سُہ آو مےٚ نِش، دوٚپُن، اسہِ اوس نہٕ گرِ کھیوٚن سُم کِہیٖنۍ۔ کیٛاہ؟ سوٗجۍ ٲس، سوٗجۍ پاو کھنٛڈ روٗزمُت اتھ لیٚجہِ منٛز، ڈبس منٛز۔ یہِ ووٚن مےٚ تٔمۍ پانے حض۔ دوٚپُن، سۄ سوٗجۍ رلٲو أسۍ پتہٕ آبس سۭتۍ۔ کتھ سۭتۍ؟ آبس سۭتۍ تہٕ روٗدۍ روزدر۔ روٗدۍ؟ چھا کِنہٕ نہٕ؟ أتی أمِس انسانس ترِ فکرِ، دُنیاہس منٛز آسن خبر کۭتیاہ غریٖب تِم تہِ، یِمن بِچارٮ۪ن آسہِ نہٕ، چھِ تِم تہِ غریٖب خبر کۭتیاہ۔ أتی ترٮ۪س فکرِ، بہٕ چھُس نہٕ پروردگارن تیُتھ محتاج تھوٚومُت کینٛہہ، شُکر تہٕ ثنا کرٮ۪س۔ کرِ سا؟ کِنہٕ دپو غریٖبس چھِ زٕ أچھ، مےٚ چھِ ژور؟ اَتھ تٔمِس تہِ چھِ یِمے أچھ، مےٚ تہِ چھِ یِمے أچھ۔ چھَس غُربت بِچٲرِس۔ اَتے یَس ہمدردی غریٖبن ہٕنٛز۔ کیٛاہ؟ نہ، مےٚ کتھ کِتھ چھِ کرور بٔدی رۄپیہِ بینکس منٛز؟ وَلہٕ یِم رۄپیہِ اَن تہٕ خرچاو۔ کیٛاہ؟ مگر اَتھ تہِ چھُ سُے، وذکر فإن الذکریٰ تنفع المؤمنین۔ سبحان اللہ۔ تبوک اوس گژھُن۔ کوٚت؟ رومُک بادشاہ، تٔمۍ اوس لشکر کوٚرمُت جمع مُسلمانن خلاف تبوکس منٛز۔ حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وسلم فرمایا، اے صحابہ، رومُک بادشاہ سپر پاور، تٔمۍ چھُ فوج کوٚرمُت جمع، لشکر کوٚرمُت جمع، مدینہ طیبس پٮ۪ٹھ کرِ حملہٕ سُہ، ملیا میٹ کرِ سُہ۔ تٔمِس چھُ یہِ ارادٕ، أسۍ گژھوس یورے، أسۍ گژھوس معٲفی منٛگنہِ نہٕ کینٛہہ، تٔتی وَنوس کہِ وَل سا، کیٛاہ چھُے ژےٚ اَسہِ سۭتۍ کَرُن؟ غٲبی طاقت۔ گٔے تبوک، کیٛاہ؟ مگر گۄڈٕ کٔرٕکھ تیٲری، کیٛاہ کٔرٕکھ؟ گرمی ہُنٛد موسم اوس، زبردست گرمی ہُنٛد موسم۔ تبوکُک تذکرٕ چھُ قرآن پاکس منٛز۔ فرمووُکھ، اے صحابہ، تبوک چھُ گژھُن، دوٗر چھُ واریاہ، تقریباً 700 کلومیٹر۔ مےٚ چھُنہٕ پوٗرٕ یاد کینٛہہ، 900 چھا کِنہٕ 700 چھُ۔ 700 چھُ کم سے کم، تَمہِ علاوٕ تہِ ہیٚکہِ ٲسِتھ۔ 700 چھُ کَڑُن گرمس منٛز۔ کتھ منٛز؟ گاڑٮ۪ن منٛز چھُنہٕ کینٛہہ، اوٗنٹن پٮ۪ٹھ چھُ گژھُن، گُرٮ۪ن پٮ۪ٹھ چھُ گژھُن۔ مگر صحابہٕ صٲبن چھِنہٕ اخراجات کِہیٖنۍ۔ کیٛاہ چھِنہٕ؟ کیٛازِ اَمہِ برونٛہہ چھُ دۄن ؤرین پھلس کٔمی گٔمٕژ، اَمہِ ؤری چھُ واریاہ پھل، اَمہِ ؤری چھُ، مگر وُنہِ چھُ والنٕے، وُنہِ چھُ۔ اسے ترغیب دِژٕکھ، أنِو سا خۄداے سٕنٛدِ رضا خٲطرٕ۔ ؤنِو سا کیٛاہ، کٔرِو سا بسم اللہ۔ ترغیب دِژٕکھ۔ اَتہِ ووٚتھ صاحب اکھ تھوٚد، کیٛاہ؟ تٔمۍ دوٚپ، حضرت، 100 ووٗنٛٹ دِمہٕ بہٕ۔ کیٛاہ؟ تِم ٲسۍ تٔمِس واپس رَٹٕنۍ، بیٚیہِ دِمہٕ ماز سامان۔ کیٛاہ؟ یعنی کھٔزرَن ہٕنٛز چھِ ضروٗرت، آٹِچ چھِ ضروٗرت، اَسہِ چھِنہ وَتہِ وَتہِ باقٕے ضروٗرت۔ اوٗنٛٹ تہِ دِمہٕ بہٕ، اوٗنٛٹَس پٮ۪ٹھ یہِ سامان چھُ سُہ تہِ دِمہٕ بہٕ۔ فرموس، تشریٖف تھٲیِو۔ اَمہِ پَتہٕ دِژٕکھ بیٚیہِ ترغیٖب، کیٛاہ دِژٕکھ؟ یہِ گوٚو دوٚیمہِ لَٹہِ کھڑا۔ کُس؟ دوٚپُن، حضرت، بیٛاکھ 100 ووٗنٛٹ لیکھِو۔ کیٛاہ؟ کٔژ گٔے؟ 200۔ اَمہِ پَتہٕ دِژٕکھ بیٚیہِ ترغیٖب، وذکر فإن الذکریٰ تنفع المؤمنین۔ دِیُکھ ترغیٖب خۄداے سٕنٛدِ خٲطرٕ خرٕچ کَرُن، اَتھ کوٗتاہ اجر میلہِ دیٖنَس خٲطرٕ، یہِ سورُے۔ یہِ صاحب گوٚو بیٚیہِ کھڑا۔ کیٛاہ؟ أمۍ فرمووُکھ، بیٛاکھ 100 ووٗنٛٹ لیکھِو۔ کیٛاہ؟ کٔژ گٔے؟ 300۔ یہِ صاحب کُس گوٚو؟ حضرت عثمان غنی رضی اللہ تعالیٰ عنہ۔ دوستو، غنی چھِنہٕ وَنان مالدارسٕے یوت، یہِ غنی چھِ وَنان تٔمِس مالدارس۔ کیٛاہ؟ یُس سخی تہِ آسہِ۔ کیٛاہ آسہِ؟ سخی آسہِ۔ خرچاوان مخلوقاتس پٮ۪ٹھ، یا اِنسانن پٮ۪ٹھ، ایمان والٮ۪ن پٮ۪ٹھ، دیٖنہٕ خٲطرٕ۔ بہرحال، یہِ دیُت أمۍ جِنس۔ کیٛاہ دیُتُن؟ وۄنۍ چھُ نقد۔ کیٛاہ چھُ؟ نقد اوٚنُن ٹھیلس منٛز۔ کتھ منٛز؟ بٔٹوس منٛز نہٕ کینٛہہ۔ تِکیٛازِ سۄنہٕ سٕنٛز رۄپیہِ آسہٕ نا، سۄن چٲنٛدۍ ٲس آسان، دِرہم دیٖنار۔ پھیلون یہِ توٚگ پتھر۔ کیٛاہ توٚگ؟ أکِس رِوایتَس منٛز تٔمۍ اوٚن بوٚڑ ہلم اوٚنُن بٔرِتھ۔ کیٛاہ؟ سۄنہٕ سٕنٛدۍ پونٛڈ، سۄنہٕ سٕنٛدۍ ہلم اوٚنُن بٔرِتھ۔ یِمو منٛز فرموس حضوٗرِ پاک صلی اللہ علیہ وسلم، أڑۍ ترٛاو مےٚ ہلمس منٛز۔ کیٛاہ ترٛاو؟ ترٛٲیِکھ ہلمس منٛز۔ کٔمِس؟ رِوایتَس منٛز کیٛاہ چھِ؟ یِتھ کٲٹھۍ ٲسۍ تُلان یِم رۄپیہِ، یِم آسہٕ پٮ۪وان واپس۔ یِمن اوس ٹھنٛگۍ گژھان، گژھٮ۪کھ نا، اَجہِ چھِ ہلمس منٛز، اَجہِ لگایَکھ یِکُن، یِم پٮ۪ن نا ؤسۍ۔ یِتھ کٲٹھۍ یِم چھِ پٮ۪وان ؤسۍ، یِتھ کٲٹھۍ۔ رسوٗلِ پاک صلی اللہ علیہ وسلم پانہٕ فرمووُکھ، حضرت عثمان غنی، کیٛاہ؟ اگر أمِس ییٚتہِ یورٕ غلطی گژھِ کانٛہہ، کیٛاہ؟ اگر أمِس أزکہِ بعد کیٛاہ گژھِ؟ غلطی گژھٮ۪س، پروردگار پرٛژھٮ۪س نہٕ کِہیٖنۍ۔ کیٛاہ؟ ہاں، پروردگار پرٛژھٮ۪س نہٕ۔ کیٛازِ؟ فرمووُکھ، بہٕ تہِ گوسَس رٲضی تہٕ خۄش، میون مولا تہِ گوس رٲضی تہٕ خۄش۔ دوستو، ترغیب کیٛاہ؟ ترغیب۔ بہرحال، ماہِ مبارک، نوٚو ماہِ مبارک تہِ یی یا کِنہٕ نہٕ؟ تہِ چھَنہٕ پتہ أسۍ آسوا کِنہٕ۔ تَتھ چھِ ڈیکس لیکھِتھ۔ پَرُس ٲسۍ واریاہ، ٲسیا؟ بہٕ وَنہٕ نہٕ بٕڑٕ کینٛہہ۔ ہے، 80 ؤری نَے مَرُنُے اوس، لۄکٕٹۍ کٔژ؟ 22 وُہٕرۍ، 24 وُہٕرۍ، 30 وُہٕرۍ، أرۍ تہٕ دٔرۍ، أرۍ تہٕ پوٚرا جنازٕ کِنہٕ نہٕ؟ کَس چھِ پتہ بہٕ آسا آیندٕ زِندٕ کِنہٕ نہٕ؟ اس لیے دوستو، یہِ چھُ سیٖزن۔ کیٛاہ چھُ؟ سیٖزن چھُ سارنٕے تران فِکرِ۔ ییٚلہِ کۄنٛگہٕ سیٖزن چھُ آسان، تَمہِ دۄہ چھا کانٛہہ سالس گژھان؟ توتہِ نہ حظ گوٚو نہٕ سالس، بلکہِ، اچھا، سٲنِس علاقس ژوٗنٛٹھۍ والٕنۍ، کیٛاہ والٕنۍ؟ تَمہِ دۄہ کیٛاہ، ہے سلام، ہے بھاے، مےٚ مُلاقات، ہے اَسہِ حظ چھِ بھرتی وٲلۍ، معٲفی دِبہٕ ہفتہٕ پتہٕ، کیٛاہ؟ ہے، أسۍ چھِ ژوٗنٛٹھۍ والان حظ، کیٛاہ چھِ؟ توتہِ نہ حظ گوٚوس نہٕ۔ اَسہِ اوس اَکہِ ؤری جوٗنَس منٛز جلسہٕ مدرسس۔ مےٚ ووٚن أکِس قٲری صٲبَس، حالانکہِ پَنُن شٲگِردٕے چھُم۔ الحمدللہ۔ أمِس، ہے قٲری صٲب، لگے بلاے، ژٕ ییٖزِ سُلے پہن، ژٕ ییٖزِ۔ ژےٚ چھے قرات کَرٕنۍ۔ کیٛاہ چھِ کَرٕنۍ؟ دوٚپُن، ٹھیٖک حظ۔ مگر سُہ نہ حظ آو کِہیٖنۍ، سُہ آو نہٕ۔ آیہِ گٔے کَتھ، بہرحال گوٚو جلسہٕ۔ أمِس پرٛژھ مےٚ، قٲری صٲب، ژٕ نَے آکھٕے نہٕ، اَسہِ اوس چون ناو لیوٚکھمُت۔ دوٚپُن، ہَتہٕ حظ، بہٕ درٛایوس، مگر ٹٲٹھۍ ییٚلہِ نہٕ یِنَے دیُت۔ أمِس وجہ، دوٚپُن، أسۍ ٲسۍ نا تھل کران تَمہِ دۄہ، کیٛاہ کران؟ ٹٲٹھۍ دوٚپُس، ہَتہٕ حظ، جلسہٕ گوٚو پگاہ۔ جلسہٕ، گۄڈٕ مۄکلاو تھل کٔرِتھ، گۄڈٕ مۄکلاو۔ چھا کِنہٕ نہٕ؟ دوستو، یہِ گوٚو سیٖزن۔ کیٛاہ؟ سیٖزنس منٛز کیٛاہ چھُ کرُن؟ سورُے توجہ اُکنُے، سورُے توجہ اُکنُے۔ کیٛازِ؟ سیٖزن چھُ۔ دوستو، یِتھ کٲٹھۍ ژوٗنٛٹھۍ والٮ۪ن سیٖزن چھُ۔ کیٛاہ؟ پَرُس گوٚو اعلان، بلکہِ پَرُس کیٛاہ، ہردٕ۔ شیٖن پیٚیہِ۔ کیٛاہ پیٚیہِ؟ یہِ عجوٗبہٕ آسِوٕ تۄہہِ تہِ وٕچھمُت، بوٗزمُت تہِ آسِوٕ۔ شیٖن پیٚیہِ۔ چوٗنٛکہِ سٲنِس علاقَس ٲسۍ ژوٗنٛٹھۍ وٕنہِ والنَے۔ زور لگوکھ تِمن ٲخری ترٛٮ۪ن ژورن دۄہن حظ، بس، یعنی موٗدمٕتی یوت کھٲلِکھ نہٕ قبرن منٛز کینٛہہ، باقٕے بُڈن تہِ کٔرٕکھ اتھس تھپھ۔ کٔمِس؟ دوٚپُس، پکہٕ چیٚچو، دِیِو قدم۔ توتہِ رٹکھ زٲن، کیٛاہ رٹکھ؟ کینٛہہ نَے کَرٮ۪کھ، پتھر بِہتھٕے آس بران تہٕ ژوٗنٛٹھۍ کتھ پیٹہِ۔ یعنی یِم گرِ ٲسۍ تِم نِیِکھ سٲری، مگر اندیو نہٕ کِہیٖنۍ۔ کیٛاہ؟ واریاہن چھُنہٕ۔ راتھ کیُتھ کوٚرُکھ جنریٹر چالو۔ کیٛاہ؟ صحیح چھا، غلط چھا؟ جنریٹر کوٚرُکھ چالو باغن منٛز۔ کتھ منٛز؟ چھُ باغن منٛز ژۄپٲرۍ جنریٹر چلان، والان چھِ ژوٗنٛٹھۍ۔ أڑۍ گٔے بیٹری ہٮ۪تھ۔ کیٛاہ؟ لۄکُٹ نیُک تھوٚوُکھ پتھر کنہِ، دوٚپُس، "ژٕ رَٹھ بیٹری، کیٛاہ رَٹھ؟" نہ حظ، یہِ چھُ وٕچھے پننیو چشمو وٕچھ، ژٕ رَٹھ بیٹری۔ سُہ چھُ بیٹری ہاوان لنٛگس۔ کتھ؟ ژوٗنٛٹھۍ لنٛگس چھُ ہاوان بیٹری۔ ہُہ چھُ والان، ہُہ چھُ۔ چھا کِنہٕ نہٕ؟ سیٖزن۔ کیٛاہ؟ نہ، اگر وٕنکیٚس کوتاہی گٔے، کیٛاہ گٔے؟ چھا کِنہٕ نہٕ؟ نۄقصان گژھِ۔ کیٛاہ؟ دوستو، یہِ توٚر سارنٕے فِکرِ، تھٔج کال کیٛاہ گوٚو؟ تھٔج کال، ژوٗنٛٹھۍ والٕنۍ کیٛاہ گٔے؟ کۄنٛگ تُلُن۔ یہِ کیٛازِ چھُنہٕ اَسہِ فِکرِ تران کہِ ماہِ رمضان کیٛاہ چھُ؟ ماہِ رمضان، حضرت مجدد الف ثانی شیخ احمد سرہندی رحمۃ اللہ علیہ، اللہ کبیر اولیاء، کیٛاہ؟ ہتا بہٕ چھُس حٲران، بہٕ چھُس دَپان، کٕم کٕم اللہ تعالیٰ ہن کیٛاہ کیٛاہ کٔرۍ اُمتس منٛز پٲدٕ۔ اَتہِ عقلٕے حٲران گژھان چھُ۔ یہِ چھُ مےٚ مرتبے خبر کوتاہ تھوٚد۔ تِم فرماوان مُشاہدٕ پنُن، کیٛاہ؟ فرمووُکھ، 11 رٮ۪تن ہٕنٛز رحمت، کیٛاہ؟ 11 رٮ۪تن ہٕنٛز برکت، 11 رٮ۪تن ہُنٛد نوٗر، یہِ تھاوو اَکہِ اَنٛدٕ، کیٛاہ؟ بیٚیہِ تھاوو ماہِ رمضان، کیٛاہ تھاوو؟ تَمیُک نوٗر، تَمِچ رحمت، تَمِچ برکت۔ فرمووُکھ، مےٚ چھُ باسان، کیٛاہ؟ اَکہِ طرفہٕ چھُ اکھ قطرٕ، بیٚیہِ طرفہٕ چھُ سمندر۔ بیٚیہِ طرفہٕ چھُ، اَکہِ طرفہٕ چھُ اکھ قطرٕ، بیٚیہِ طرفہٕ چھُ۔ أکِس قطرس یۄس نسبت سمندرس سۭتۍ چھِ، سۄے نسبت چھِ 11 رٮ۪تن ماہِ رمضانس سۭتۍ۔ یُتھ چھُ ماہِ مُبارک۔ کیٛاہ چھُ؟ یِمو اوس وٕچھمُت۔ یِمو بُزرگو۔ حضرت شاہ عبدالقادر صٲب رائے پوری رحمتہ اللہ علیہ۔ 29مہِ ماہِ رمضان ٲسۍ تِم مُصافحہ کران۔ کیٛاہ کران؟ یارن دوستن سۭتۍ۔ دوٚپمَس، "السلام علیکم، نیٖرِو خۄدایَس حوالہٕ۔ اگر ٲس زندگٲنی، کیٛاہ؟ عیٖز پتہٕ کرو مُلاقات، عیٖز پتہٕ کرو۔" وۄنۍ ٲسۍ خط تہِ یِوان، مُریٖدیٖن ٲسۍ نا خطوٗط سوزان۔ خٲتمس فرمووُکھ، مےٚ نِش ٲسۍ نہٕ اَنان، ہُہ چھُے ٹھیلہٕ، کیٛاہ چھُے؟ اورٕ اَن ٹھیلس بَر، اورٕ اَن ٹھیلس بَر۔ پتہٕ کیٛاہ حض کرو؟ دوٚپُن، عیٖد کٔرِتھ ترٛاوو ٹھیلس گنٛڈ۔ اَتے وٕچھو کٔمۍ کیٛاہ چھُ لیوٚکھمُت، پتہٕ دِموس جواب۔ حضرت ٲسۍ فرماوان، رمضان چھُ تھوٚمُت مےٚ پانس خٲطرٕ۔ کیٛاہ؟ رمضان چھُ مےٚ تھوٚمُت۔ اب تو میں ہوں اور شغلِ یادِ دوست، سارے جھگڑوں سے فراغت ہو گئی۔ یِمو اکابرو اوس نا وٕچھمُت۔ حضرت شیخ تِمن متعلق چھُ لیکھِتھ کِتابہِ منٛز، تِمن آو ماہِ رمضانس منٛز کُس تام لۄکچارُک دوست سمکھنہِ۔ کوٚرُکھ مُلاقات، "السلام علیکم۔" "وعلیکم السلام، ٹھیٖک پٲٹھۍ چھِوا؟ اَصٕل پٲٹھۍ؟" "اللہ اللہ خٲر صلی اللہ۔" تٔمِس دوستس ٲس پتہ، وۄنۍ بیٚہہِ مےٚ سۭتۍ یہِ گٲنٛٹس کھنٛڈس، اَتے کرو پرٛانہِ لۄکچارچہِ کتھٕ۔ لۄکچارچہِ؟ یہِ تہِ وَنہِ اورٕ کینٛژھا، بہٕ تہِ وَنس اورٕ کینٛژھا۔ تتہِ ما اوس نہٕ ٹایمٕے۔ کیٛازِ حضرت شیخ ٲسۍ پانے ترٲوی بوزناوان۔ اور یُس پارٕ تِمن شامس اوس پرُن ترٲوی منٛز، سُہ ٲسۍ پران دۄہس منٛز 20 لٹہِ۔ کٔژِ لٹہِ؟ کٔژِ لٹہِ؟ 20 پھِرِ ٲسۍ سُہ دۄہراوان، تمہِ پتہٕ ٲسۍ ترٲوی منٛز پران۔ تہٕ تتہِ کتہِ ٲس فرصت؟ شیخو لوگ پنُن پارٕ پرُن۔ وۄنۍ چھُ پرٛاران، کیٛاہ چھُ؟ دِگر تام۔ دِگر نٮ۪ماز پٔرِتھ تہٕ حضرتو لوگ بیٚیہِ تلاوت کرٕنۍ تہٕ پارس نظر دِنۍ۔ ہُمۍ دوٚپ، "یتھ کیٛاہ گوٚو؟" سلام تہِ کوٚرُن، "وعلیکم السلام"، تمہِ پتہٕ نہٕ بیٚیہِ کِہیٖنۍ۔ تٔمِس ییٚلہِ توٚر فِکرِ، یہِ تہِ پھیرِ نہٕ یُکُن کینٛہہ۔ سُہ آو بیوٗٹھُس برونٛٹھ کَنہِ۔ دوٚپنَس، "ہے مولوی زکریا۔" کیٛاہ؟ کہِ یار اوس نا لۄکچارٕ۔ "ہے مولوی زکریا،" دوٚپنَس، "رمضان تو ہمارے یہاں بھی آوے۔" پنٕنۍ سہارنپوٗرۍ بوٗلۍ گٔے یِہوٚے۔ "رمضان تو ہمارے یہاں بھی آوے، لیکن بخار بن کر نہ آوے۔ بخار بن کر۔" ماہِ رمضان چھُ اَسہِ تہِ، ماہِ رمضان چھُ، مگر یہِ کُس بخارا چھُو تۄہہِ؟ تۄہہِ نَے چھُو نہٕ خٲر پٲٹھۍ زیوٗٹھ دربارٕے کران، ہر وقتہٕ تلاوت، ہر وقتہٕ تلاوت، ہر وقتہٕ تلاوت۔ بیٚیہِ چوٗنٛکہِ تلاوتس تہٕ ماہِ رمضانس چھُ جوڑ، کیٛاہ چھُس؟ آز تیوٗتاہ جوڑ چھُ، یتھ نہٕ کانٛہہ انداز۔ کوتاہ جوڑ؟ شهر رمضان الذي أنزل فيه القرآن۔ اللہ تعالیٰ فرمان، لوٗکو، شہر رمضان، کیٛاہ؟ رمضانُک رٮ۪تھ، أنزل فيه القرآن۔ مےٚ چھُ قرآن مجیٖد أتھۍ رٮ۪تس منٛز نٲزِل کوٚرمُت۔ تورات أتھۍ رٮ۪تس منٛز نٲزِل، انجیٖل أتھۍ رٮ۪تس منٛز نٲزِل، زبوٗر أتھۍ رٮ۪تس منٛز۔ آسمٲنی ییٖژٕ کِتابہٕ چھِ، کیٛاہ؟ أڑۍ فرمان تِم چھِ 300 تہٕ کٔژ تام، کیٛاہ؟ سارے کِتابہٕ کٔرِن نٲزِل صرف ماہِ رمضانس منٛز۔ کتھ منٛز؟ گۄڈٕنِچ وحی گٔے نٲزِل تہٕ ماہِ رمضانس منٛز۔ إنا أنزلناه في ليلة القدر۔ چھا؟ اَسہِ کوٚر قرآن مجیٖد نٲزِل لیلۃ القدرس منٛز۔ تہِ کیٛاہ معنی گوٚو؟ سُے 23 ؤرین منٛز نٲزِل گوٚو۔ تتھ منٛز آو شوال تہِ، ذی القعدہ تہِ، ذی الحجہ تہِ۔ امیُک معنی گوٚو، قرآن مجیٖد چھُ لیکھِتھ لوح محفوٗظس۔ کتھ؟ بل هو قرآن مجيد في لوح محفوظ۔ قرآن پاکس منٛز چھا؟ اتہِ پٮ۪ٹھ کوٚر قرآن پاک نٲزِل پروردگارن۔ ستھ چھِ آسمان، یِم چھِ یِتھ کٲٹھۍ، کِتھ کٲٹھۍ؟ یِم چھِ یِتھ کٲٹھۍ، اوپر نیچے، کیٛاہ چھُ؟ یُس یہِ بۄنِم آسمان چھُ، اتہِ بۄن چھُنہٕ کِہیٖنۍ۔ اتھ چھِ ونان سماء دنیا۔ کیٛاہ؟ ولقد زينا السماء الدنيا بمصابيح۔ سماء دنیا۔ گوٚو شےٚ آسمان ترٲیِکھ پتھ کُن۔ کیٛاہ؟ کیٛاہ لوح محفوظ چھُ تَمہِ تہِ ہیوٚر۔ تَتہِ پٮ۪ٹھ اوٚنُکھ قرآن پاک، یہِ تھوٚوُکھ سماء دُنیاہَس پٮ۪ٹھ۔ کیٛاہ؟ مگر أکسٕے رٲژ منٛز۔ کَتھ منٛز؟ تَتہِ پٮ۪ٹھ کوٚرُکھ پَتہٕ نٲزِل وارٕ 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 وارٕ۔ اس لیے چھُ قرآن پاکَس تہٕ ماہِ رمضانَس زبردست گہرٕ تعلق۔ کہن رٮ۪تن ٲسۍ نفلن منٛز پران قرآن مجیٖد حضرت رسول اکرم صلی اللہ علیہ وسلم؟ کٔژن رٮ۪تن؟ کتھ منٛز؟ نفلن منٛز۔ کُنی زٔنۍ پران۔ کُنہِ ساتہٕ اوس کانٛہہ صحابہٕ صٲب تہِ پٔتۍ کِنۍ اقتدا کران، مثلاً حضرت عبداللہ ابن عباس وغیرہ، واریاہ کم۔ مگر ییٚلہِ ماہِ رمضان اوس یِوان، کیٛاہ؟ تِم ٲسۍ دور کران۔ دورُک معنی کیٛاہ گوٚو؟ امامت ٲسۍ کران رسول پاک صلی اللہ علیہ وسلم، قرآن پاک ٲسۍ پران بڑِ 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 رٲژ منٛز، اور مقتدی اوس آسان جبریل امین علیہ السلام۔ کُس؟ تٔمِس تہِ اوس نا قرآن پاک یاد؟ کٔمِس؟ سُے اوس نا وحی یتھ گژھان نٲزِل۔ تَمہِ پتہٕ اوس جبریل امین علیہ الصلوۃ والسلام امامت کران۔ کیٛاہ کران؟ چونکہ ییٚلہِ امام تہٕ مقتدی، ییٚلہِ یِم زٕے آسن نا، تِم چھِ آسان لرِ لوٚر۔ کیٛاہ چھِ آسان؟ پتھ برونٛٹھ ما چھِ آسان؟ تِم کہِ یِم ٲسۍ زٕے، اکھ اوس پانہٕ رسول پاک صلی اللہ تعالیٰ علیہ وسلم، بیٚیہِ اوس جبریل امین علیہ السلام لرِ لوٚر۔ تہٕ جبریل اوس امامت کران، مقتدی ٲسۍ رسول اللہ صلی اللہ علیہ وسلم۔ ماہِ مبارکس منٛز کیٛاہ؟ ماہِ مبارکس منٛز دور۔ پتہٕ یُس ٲخری ماہِ رمضان اوس، ٲخری، تِکیٛازِ اَسہِ ما چھِ پتہ أسۍ آسوا آیندٕ کِنہٕ نہ آسو، تہِ ما چھِ پتہ۔ مگر تتہِ اوس نہٕ یہِ چیٖز کھٔٹِتھ۔ سُہ چھُ حجس منٛز تہِ فرمووُکھ، چھُ ہیٚچھِو حج مےٚ نِش، خذوا عنی مناسککم فانی امرؤ مقبوض، مےٚ نی اللہ تعالیٰ واپس۔ یہِ ٲسٕکھ پتہ ٲخری رمضان کیٛاہ؟ تتھ رمضانس منٛز کٔرِکھ زٕ دور، کیٛاہ؟ کٔمِس سۭتۍ؟ جبریل علیہ الصلوۃ والسلامس سۭتۍ۔ بہرحال، وۄنۍ چھُ ماہِ رمضان، کیٛاہ چھُ؟ دوستو، ماہِ رمضان چھُ تیٚلہِ ییٚلہِ اَتھ قدر کرو، کیٛاہ؟ دَپان شبِ قدر چھِ تٔمۍ سٕے یُس تَتھ قدر کرِ، کیٛاہ کرِ؟ اچھا نا؟ ناوٕے چھُس قدر۔ ماہِ رمضان چھُ پکان، چھا؟ استقبال کرہوس، انشاءاللہ المستعان۔ یِتھ پٲٹھۍ انتظار اوس آسان کٔمِس؟ رسول پاک صلی اللہ علیہ وسلم۔ شاید سۄ روایت ؤنۍ مےٚ تۄہہِ۔ ارشاد فرمو رسول اللہ صلی اللہ علیہ وسلمو، اگر میٲنِس اُمتس پتہ لگہِ، کیٛاہ؟ اگر تِم کیٛاہ کرن؟ تِم منٛگن پروردگارس دعا، اے پروردگار، ژےٚ ماہِ رمضان چھُے تھوٚمُت کمٕے، اکے رٮ۪تھ، اتھ ہُرراو، اتھ کوتاہ ہُرراوس؟ تیٚلہِ کرو زٕ رٮ۪تھ۔ پروردگارا، زٕ رٮ۪تھ تہِ چھِ کمٕے پہن گژھان تہٕ اتھ ہُرراو بیٚیہِ کینٛژھا۔ فرمووُکھ، میٲنۍ اُمت ونہِ پروردگارس، پروردگارا، ماہِ رمضان تھاو پوٗرٕ ؤریس، ماہِ رمضان تھاو پوٗرٕ، یعنی پوٗرٕ ؤریس روزو أسۍ روزدر، پوٗرٕ ؤریس تلو پرو أسۍ تراویح۔ اگر یِمن پتہ لگہِ ماہِ رمضان کیٛاہ چھُ، مگر چوٗنٛکہِ اَسہِ چھَنہٕ تہِ پتہ کینٛہہ۔ حضرت امام غزالی رحمۃ اللہ تعالیٰ فرماوان، روزدرن چھِ ترٛےٚ قٕسم۔ کٔژ؟ اکھ قٕسم، تِہُنٛد روزٕ گوٚو بس صُبح پٮ۪ٹھ شام تام کھٮ۪مو نہٕ کِہیٖنۍ۔ بیٚیہِ گوٚو زور زبردستی، اگر نمازِ سجدہ دیُتُن، بس، تِہُنٛد ماہِ رمضان چھُ یُتُے۔ تِہُنٛد